آفتاب آسہِ نزدیٖک، انسان آسہِ تریش تریش کران، یوٗتاہ آسہِ شدت عذابٕچ کہِ انسان یژھِ پتہٕ، وۄنۍ گوٚژھ اللہ تعالیٰ حسابٕے ہیوٚن، جہنمس گژھوا، توٗرۍ کُن گژھو، مگر ییٚمہِ شدتہٕ نِش گژھِ بچہِ۔ حفص ابن عاصم رضی اللہ عنہ کران روایت کہ حضرت ابو ہریرہ ہسا فرمو، اور تِمو کوٚر روایت جناب رسول اکرم صلی اللہ علیہ وسلم ہسا فرمو، "سبعة يظلهم الله في ظل عرشه"، ستھ قسمٕکۍ انسان ہسا چھِ، ستھ قسمٕکۍ کردار چھِ، ستھ قسمُک کریکٹر چھُ، یِمن اللہ تعالیٰ پگاہ پنُن سایہِ کرِ فراہم، پننہِ عرشُک سایہِ کرِ فراہم۔ دۄنوَے الفاظ احادیثن منٛز آمٕتۍ۔ "في ظله، في ظل عرشه"۔ اللہ تعالیٰ کرِ یِمن پننِس سایس منٛز جاے فراہم، اللہ تعالیٰ کرِ یِمن پننِس عرش کِس سایس منٛز جاے۔ اور یہِ کُس دۄہ آسہِ؟ "يوم لا ظل إلا ظله"۔ یہِ آسہِ سُہ دۄہ ییٚمہِ دۄہ نہٕ کٕہٕنۍ سایہِ آسہِ موجود سوائے حضرت اللہ جل شانہ سٕنٛدِ عرشٕکہِ سایہِ ورٲے۔ آفتاب آسہِ نزدیٖک، انسان آسہِ تریش تریش کران، یوٗتاہ آسہِ شدت عذابٕچ کہِ انسان یژھِ پتہٕ، وۄنۍ گوٚژھ اللہ تعالیٰ حسابٕے ہیوٚن، جہنمس گژھوا، توٗرۍ کُن گژھو، مگر ییٚمہِ شدتہٕ نِش گژھِ بچہِ۔ اتھ شدتس منٛز ییٚمِس خۄش قسمت انسانس اللہ تعالیٰ سٕنٛدِ عرشُک یہِ سایہِ میسر گژھِ، ییٚمِس یہِ سایہِ نصیٖبس منٛز گژھِ، سُہ آسہِ واقعی خۄش قسمت انسان۔ رسول اکرم صلی اللہ علیہ وسلم فرماوان، گۄڈٕنیُک شخص، گۄڈٕنیُک کردار یُس ہسا اللہ تعالیٰ سٕنٛدِس سایس تل جاے رٹنس منٛز کامیاب گژھِ، ییٚمِس اللہ تعالیٰ پناہ دِیہِ پننِس سایس منٛز، یہِ آسہِ الامام العادل، یہِ آسہِ انصاف پسند حکمران، یہِ آسہِ عدل تہٕ انصاف فراہم کرن وول ملکُک زیُٹھ، قومُک سردار، ییٚمِس اللہ تعالیٰ گۄڈٕنیتھ دِیہِ پننِس عرشس تل جاے۔ اتہِ آو حکمران سُنٛدُے گۄڈٕنیتھ ذِکر۔ اتہِ آو گۄڈٕنیتھ سردار سُنٛدُے ذِکر۔ اتہِ آو گۄڈٕنیتھ فٲصلہٕ کرن وٲلۍ سُنٛدُے ذِکر۔ چوٗنٛکہِ اسلام چھِ، یہِ چھِ کمپلیٖٹ وے آف لایف۔ یہِ چھِ زندگی ہٕنٛدِس پرٛٮ۪تھ کُنہِ کوٗنس رہنمٲیی کرن وول دیٖن۔ اسہِ یِم تصورات آیہِ دِنہٕ، یہِ چھُ بدقسمتی، عملی زندگی منٛز چھِ یِم تصورات اسہِ دٲخل کٔرمٕتۍ۔ اسہِ ووٚنُکھ سیاستس چھُنہٕ دیٖنس سۭتۍ کانٛہہ واسطے، یہِ چھُ بدل دُنیا، یہِ چھُ ابلیسی دُنیا، یہِ چھُ شیطان سُنٛد دُنیا۔ اور کیٛاہ مومنس کرُن، اور کیٛاہ مُسلمانس کٲم، اور کیٛاہ نماز گُزارس کیٛاہ اتہِ کرُن؟ دُنیا گوٚو بیٚکِس دُنیا دارس۔ مُسلمان گژھِ اللہ اللہ کرُن، یہِ گژھِ پننہِ قبرِ کُن نظر تھاوٕنۍ، 10 ؤری کڑیا، 15 ؤری کڑیا، سبحان اللہ، الحمدللہ کرِ، باقی چھنہٕ أمِس کُنہِ چیٖزس سۭتۍ غرض کینٛہہ۔ مگر ییٚمہِ ساتہٕ یتھ حدیث شریفس أسۍ مطالعہ کران، اتہِ یُس گۄڈٕنیُک خۄش قسمت کردار آسہِ، سُہ آسہِ وقتُک سُہ حکمران، ییٚمۍ پننِس رعیتس آسہِ انصاف فراہم کوٚرمُت۔ اور ییٚمہِ ساتہٕ أسۍ تاریخٕکۍ اوراق پلٹاوان چھِ، اسہِ چھِ واریاہ بجہِ بجہِ مثال میلان پننِسٕے تاریخس منٛز۔ غٲرن ہٕنٛز تاریخ چھنہٕ وٕچھنٕچ ضروٗرت کینٛہہ، أسۍ وٕچھو پنٕنۍ تاریخ۔ دُنیہُک ساروِیو کھۄتہٕ بوٚڑ انصاف فراہم کرن وول حکمران اوس جناب رسول اکرم صلی اللہ علیہ وسلم۔ اسہِ چھنہٕ یِمن یہِ حیثیت دِژمٕژ کینٛہہ۔ اسہِ چھُ پیغمبر باسان، یہِ چھُ درویشا اوسمُت۔ اسہِ چھُ پیغمبر باسان، یہِ اوس صوٗفی بُزرگا۔ أمۍ کوٚر کینٛژھا سیلبس متعین، سبحان اللہ، الحمدللہ، پوٚز ونُن، اپُز نہٕ ونُن، حلال کھیوٚن، یہِ کرُن، ہُہ کرُن، بیٚیہِ دۄہس پانٛژِ پھِرِ یُن مسجد منٛز، سجدٕ کرُن، وۄتھ تہٕ درٛاو، تُہۍ گٔژھِو دُنیاہس منٛز تہِ کامیاب اور آخر۔ اسہِ چھُ پیغمبر زیوٗنمُت یُتُے۔ پیغمبر چھُ آسان وقتُک حکمران، پیغمبر چھُ آسان وقتُک پننِس مملکتس سربراہ۔ رسول اکرم صلی اللہ علیہ وسلم ہٕنٛز سٲرٕے سیرت مبارکہ چھِ امہِ حوالہٕ پرٛزلوُن آفتاب۔ یِمو کوٚر سٲرسٕے انسانیتس متعلق عملی طور، یوٚتام وٲتۍ توٚتام ووت عملاً انصاف۔ ییٚتٮ۪تھ نہٕ پانہٕ وٲتۍ کینٛہہ، تَتٮ۪تھ آیہِ تِم قوانین، تِم اصوٗل، تِم ضوابط مرتب تہٕ متعین کرنہٕ۔ تا صبح قیامت اگر انسانیت تِم قوانین تہٕ ضوابط فالو کرِ، دُنیہکِس پرٛٮ۪تھ کٲنٛسہِ انسانس میلہِ انصاف۔ انصاف پسند حکمران اوس حضرت عمر فاروق رضی اللہ تعالیٰ۔ اور یِم پتہٕ یِتھٮ۪ن حُکمرانن سبآرڈِنیٹ میلان چھِ، یِم یِمن نرِ تہٕ زنٛگہٕ پتہٕ نصیٖبس گژھان چھِ، تِم چھِ آسان یِمنٕے۔ لۄکٕٹ مثال اکھ کرٕ بہٕ بیان، اللہ تعالیٰ سٕنٛدِس عرشہِ کِس سایس منٛز کُس حُکمران آسہِ پگاہ، یُس حقدار گژھِ اَمہِ سایُک۔ تاریٖخس منٛز چھُ اکھ ناوا اَسہِ میلان، حضرت سعید بن عامر، یہِ اوس صحابی، نوجوان صحابی۔ حضرت عمر سٕنٛدِس دور خلافتس منٛز آیہِ یِم، حِمص چھُ شہر اکھ شامس منٛز، یِم آیہِ تتِکۍ گورنر متعین کرنہٕ۔ اور حضرت عمر چھِ أمِس ونان، بہٕ کرے ژےٚ تنخواہ مقرر بیت المال منٛز۔ حضرت عامر رضی اللہ عنہ چھُ عرض کران، اے خلیفۃ المسلمین، مےٚ حض چھُ سُہ رقم کٲفی یُس مےٚ بیت المال بطور وظیفہٕ آلریڈی دِوان چھُ۔ گٔے یِم پننہِ کامہِ پٮ۪ٹھ۔ مےٚ چھِنہٕ دٔلیٖل وَنٕنۍ کینٛہہ، مےٚ چھِ مثال فراہم کَرٕنۍ، انصاف پسند حُکمران کیُتھ چھُ آسان۔ یِہوٚے لَبہِ پگاہ اللہ تعالیٰ سٕنٛدِس عرشس تل، سایس تل لَبہِ جاے۔ حضرت سعید بن عامر ووت حِمص، کٲم کار گوٚو شروٗع۔ اَمہِ پتہٕ آو حِمص پٮ۪ٹھ وفد اکھ۔ معزز شہری آیہِ کینٛہہ مدینہ شریف حضرت عمر سٕنٛدِس دربارس منٛز۔ اتہِ ؤژھ کتھ۔ حضرت عمرن ووٚن یِمن، تُہۍ دِیِو پننہِ شہرٕکۍ یِم مستحقین چھِ بیت المال کِس امہِ اعانتٕکۍ، تِہُنٛد لسٹ دِیِو۔ یِمو بنوو لسٹ اکھ، فلاں ابن فلاں، فلاں ابن فلاں، فلاں ابن فلاں، سعید ابن عامر۔ حضرت عمر گوٚو لسٹ پران پران، یِمو کٔڑ وۄٹھ۔ دوٚپنکھ، یہِ چھا گورنر تُہُنٛد یُس یتھ زکوٰۃ کِس مستحقیٖنن ہٕنٛدِس لسٹس منٛز چھُ؟ دوٚپنس، اہن حض خلیفۃ المسلمین، یہِ حض چھُ سعید بن عامر، یُس تۄہہِ اسہِ پٮ۪ٹھ گورنر مقرر چھُو کوٚرمُت۔ یُس یہِ علاقہٕ اوس حِمص، اتھ ٲسۍ ونان لۄکُٹ کوٗفہ، کویفہ چھِ اتھ ونان۔ کوٗفہٕ کٮ۪ن لوٗکن ٲس عادت، تِم ٲسۍ ہمیشہِ کران حُکمرانن ہٕنٛز شکایت۔ حضرت عمر درٛاو اکہِ دۄہ گشتس، علاقس درٛاے دورٕ کرنہِ، پننِس مملکتس نظر دِنہِ، اور وٲتۍ اور حِمص۔ اتہِ لوٚگ دربار، لوٗکھ گٔے جمع، تِمو کٔرۍ پننِس گورنرس متعلق شکایت پیش۔ ژور شکایت آیہِ حضرت عمرس أمِس گورنرس متعلق، حضرت سعید بن عامر۔ یِم چھِ سون رول ماڈل صحابی۔ یِم چھِ، نبی صلی اللہ علیہ وسلمن فرموو، مےٚ ہسا ترٛٲے پانس پتہٕ گٔے جماعت یُس بہٕ ترٛاوٕ، یِہٕنٛز اقتدا کٔرِو، تُہۍ لٔبِو کامیٲبی۔ یِم چھِنہٕ نٮ۪مازِ منٛزٕے یٲتۍ اقتداہس لایق کینٛہہ، یِم چھِنہٕ دُعا تہٕ دروٗد پرنس سۭتۍ یٲتۍ اقتداہس لایق کینٛہہ۔ یِم چھِنہٕ روزٕ، زکوٰۃ تہٕ حج ادا کرنہٕ کٮ۪ن معاملاتن یٲتۍ منٛز اقتداہس لایق کینٛہہ، بلکہِ یِمو بروٚت دُنیا، یِمو سوٚر دُنیا، اور یِمو تھٲو قیامتہٕ کِس صُبحس تام تِژھ روشن مثال حُکمرٲنی ہٕنٛز، یُس سٲرٕے انسٲنیت اگر رٔلِتھ تہِ یژھِ اکھ یُتھ حُکمران دُنیاہس دیُن، ناکام تہٕ نامُراد چھِ گژھان سٲرٕے دُنیا۔ یِم ہٮ۪کن نہٕ یِتھۍ انسان فراہم کٔرِتھ۔ حضرت سعید بن عامرس متعلق آیہِ ژور شکایت بحیثیت گورنر۔ وفد چھُ کران عرض، اے خلیفۃ المسلمین، گۄڈنِچ شکایت، یہِ حض چھُ صُبحٲے نیران ژیٖرۍ اَسہِ کُن۔ دوٚیِم شکایت، یہِ حض چھُنہٕ راتس کٲنٛسہِ جوابٕے دِوان۔ ترٛیٚیِم شکایت، رٮ۪تس منٛز چھُ اکھ دۄہ تیُتھ آسان، اَسہِ چھُنہٕ گورنر صٲبٕے اَتھِ لگان کُنہِ۔ اور ژوٗرِم، یہِ چھُ آسان کتھ کران یا آسہِ نٮ۪ماز پرناوان، ہنگہٕ منگس منٛز چھِ أمِس بے ہوشی طٲری گژھان۔ حضرت عمر پانہٕ کران روایت، بہٕ چھُس اللہ تعالیٰ ہس منگان، بار الہا، سعید بن عامرس متعلق یُس مےٚ حسنِ ظن چھُ، اتھ کٔرۍ زِ رٲچھ۔ یہِ اوس ٹوٹھ صحابی حضرت عمر۔ حضرت سعید بن عامر آو اننہٕ اور بیٚیہِ آیہِ یِم کینٛہہ مخصوٗص لوٗکھ اننہٕ۔ حضرت عمرن لگوو الگ دربار۔ اندیش کیٛاہ پتہ کیٛاہ جواب آسہِ حضرت سعید بن عامر سُنٛد۔ گۄڈٕنیُک سوال آو حضرت سعید بن عامرس پیش کرنہٕ، عوامٕچ شکایت حض چھِ، یہِ چھُ احساسِ جواب دیُن۔ ییٚتہِ چھِنہٕ اَسہِ لگان حُکمرانٕے اَتھِ، جواب کُس یی؟ گۄڈٕنیُک سوال، وفد حض چھُ ونان، تُہۍ چھِو صُبحٲے نیران ژیٖرۍ، وجہ کیٛاہ؟ حضرت سعید بن عامر گژھان مجبوٗر، اے خلیفۃ المسلمین، اللہ تعالیٰ سُنٛد قسم، بہٕ نہ حض اوسُس نہٕ یتھ پوزیشن منٛز کینٛہہ کہِ بہٕ ونہو تۄہہِ امیُک جواب، مگر چوٗنٛکہِ یہِ چھُ وٕنکیٚنس ذمہٕ دٲری ہُنٛد مسلہٕ، لہذا بوٗزِو جواب۔ بہٕ چھُس غریٖب شخص اکھ، مےٚ چھُنہٕ گرِ خٲدِم کینٛہہ، عیال چھُ لۄکُٹ، خاندارِنۍ چھِ کمزور۔ بہٕ حض چھُس صُبحٲے سُلے وۄتھان، پتہٕ چھُس پانے اوٹ ماران، پتہٕ چھُس سُہ خۄشٕک گژھنہٕ خٲطرٕ ترٛاوان، تتھ چھِ خمیٖر کھسان۔ اَمہِ پتہٕ چھُس بہٕ ژۄچہِ بناوان عیالس خٲطرٕ، پتہٕ چھُس بہٕ نیران نٮ۪بر۔ یہِ چھُ گورنر ونان جواب۔ یہِ چھُنہٕ عام انسان، سون پنچ تہٕ سرپنچ صٲب جواب دِوان کینٛہہ۔ یہِ چھُ وقتہٕ کِس حکمران سٕنٛدِ اکہِ بڑِ علاقُک اکھ گورنر جواب دِوان پننِس خلیفس۔ بہٕ حض چھُس ژوٚٹ کران عیالس خٲطرٕ، توے چھُم ژیر گژھان۔ حضرت عمر چھِ دِلہٕ مٔنٛزی شُکُر کران، اللہ تعالیٰ سُنٛد شُکُر، ییٚمۍ سعید بن عامر سُنٛد یہِ، یُس أمۍ سُنٛد مرتبہٕ مےٚ ذہنس منٛز چھُ، دٮ۪ماغس منٛز چھُ، یہِ تھووُن برقرار۔ اے سعید، دوٚیمِس سوالس وَن جواب۔ ژٕ چھُکھ نہٕ راتس سمکھٕے، شکایت چھِ، کانٛہہ سٲیِل چھِ یِوان ژیٖرۍ، ژٕ چھُکھ نہٕ جواب دِوان کینٛہہ۔ حضرت سعید بن عامر کران عرض، اے خلیفۃ المسلمین، مےٚ حض چھُ دۄہ تھوٚومُت عوامس خٲطرٕ اور رات چھم تھٲومٕژ رۄب سٕنٛزِ عبادتس خٲطرٕ۔ بہٕ چھُس دۄہس آسان عوام سٕنٛدِس دربارس منٛز یِہنٛدِ خدمت خٲطرٕ اویلیبل اور رات چھِ مےٚ تھٲومٕژ پننِس رۄبس خٲطرٕ مخصوٗص کٔرِتھ، بہٕ چھُس راتس آسان عبادت کران۔ حضرت عمر پران بیٚیہِ شُکُر۔ ترٛیٚیِم، ژٕ ہسا چھُکھ رٮ۪تس منٛز أکِس دۄہس مُکمل غٲب روزان۔ وجہ کیٛاہ؟ حضرت سعید بن عامر کران عرض، اے خلیفۃ المسلمین، بہٕ چھُس غریٖب شخص۔ مےٚ حض چھُ اَکُے لباس یُس مےٚ تنس پٮ۪ٹھ لٲگِتھ چھُ۔ اتھ چھُ مل پٮ۪وان، بہٕ چھُسن پتہٕ یہِ لباس صاف کران، بہٕ چھُسن چھلان۔ یوٚتام نہٕ یہِ ہۄکھان چھُ کینٛہہ، توٚتام چھُس بہٕ أنٛدرٕ آسان پننِس کمرس منٛز بنٛد۔ یُتھُے یہِ ہۄکھان چھُ، پتہٕ چھُس یِہوٚے لباس ترٛاوان تنس پٮ۪ٹھ، أتی چھُس بہٕ نیران بیٚیہِ دُنیہٕکۍ یِم باقی معاملات چھِ، یِم کامہِ کرنہٕ خٲطرٕ۔ اور ژوٗرِم سوال، غشی ہُنٛد کیٛاہ چھُ معاملہ؟ ژےٚ کیٛازِ غش چھُ یِوان؟ ژےٚ کیٛازِ گٲیلہٕ گژھان مٔنٛزۍ اچانک؟ حضرت سعید بن عامر جواب دِوان، یا رسول اللہ، اے خلیفۃ المسلمین رضی اللہ عنہ، مےٚ حض چھُ اکھ واقعہ پٮ۪وان زندگی ہُنٛد یاد، مےٚ چھُ وہمہٕ گژھان۔ حضرت خبیب بن عدی اوس مکہس منٛز، مکہ کیو مشرکو روٚٹمُت، یہِ اوس مسلمان۔ جنگِ بدر پتہٕ گوٚو یہِ قٲد۔ یہِ آو أکِس مٲدانس منٛز نِنہٕ، پتہٕ آو تتہِ گنڈنہٕ۔ بہٕ حض اوسُس تمہِ ساتہٕ کٲفِر، بہٕ اوسُس اتھ بھیٖڑِ منٛز جمع۔ مےٚ تہِ وُچھ یہِ پننیو أچھو۔ بہٕ اوسُس طاقتور، بہٕ اوسُس قوتہٕ وول۔ مےٚ وُچھ نزدیٖک حضرت خبیب بن عدی، أمِس سۭتۍ ٲسۍ مکہٕکۍ کٲفِر اکھ اکھ ماز ٹُکرٕ کران جسمہٕ پٮ۪ٹھ الگ۔ پتہٕ ٲسِس ونان، ژٕ چھُکھا یژھان کہِ ژٕ گوٚژھُکھ گرِ آسُن، چانہِ جایہِ گوٚژھ نعوذ باللہ من ذالک چون پیغمبر محمد صلی اللہ علیہ وسلم آسُن۔ حضرت خبیب چھِ کران واپس یِمن جواب کہِ اے بدبختو، بہٕ چھُس نہٕ یہِ تہِ برداشت کرنہٕ خٲطرٕ تیار کہِ خبیب آسہِ گرِ اور نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس پایہِ مبارکس اَژِ کوٚم۔ یی ونان ونان حض آو أمِس عظیٖم صحابیَس اکھ اکھ تان آو الگ الگ کرنہٕ، أمۍ لوٚب شہادت۔ مےٚ اوس طاقت، مےٚ اوس قوت، بہٕ ہٮ۪کہٕ ہن رُکٲیِتھ۔ مےٚ چھُ آز یاد پٮ۪وان، اگر اللہ تعالیٰ پگاہ روزِ محشرس منٛز مےٚ سوال کرِ، اے سعید، ژےٚ کیٛازِ بچوتھا نہٕ میون یہِ بندٕ تَمہِ ساتہٕ، بہٕ کیٛاہ جواب دِمہٕ؟ ییٚمہِ ساتہٕ بہٕ اَتھ پٮ۪ٹھ غور چھُس لاگان کرُن، مےٚ چھِ گھبراہٹ طاری گژھان، بہٕ چھُس بے ہوش گژھان۔ یہِ چھُ وقتُک حُکمران دِوان، یہِ چھُ وقتُک گورنر دِوان جواب پننِس ذِمہٕ دارس۔ یِتھِس حُکمرانس رسول اکرم صلی اللہ علیہ وسلم سٕنٛز بشارت، یظلہم اللہ فی ظلہ یوم لا ظل الا ظلہ۔ یِتھِس حُکمرانس دی اللہ تعالیٰ پگاہ پننِس عرشہِ کِس سایس منٛز جاے۔